آز گٔے ژےٚ 8-9 دۄہ یِوان۔ اور؟ نٮ۪ماز وَسُن۔ نہ، مےٚ گٔے لگ بگ ییٚمہِ دۄہ بہٕ یورٕ ووٚتھمُت چھُس، تَمہِ پٮ۪ٹھ چھُس بہٕ اَکہِ لَٹہِ ووٚتھمُت یورٕ۔ اَکہِ لَٹہِ بَس۔ تار کَتھ منٛز چھِ تار؟ یہِ چھُ مایِک اَکھ۔ یہِ چھُ مایِک اَکھ۔ مایِک اَکھ۔ 199 لگ بگ نہٕ۔ سپیٖکر باکٕس۔ Hello, hello. بِلکُل حضرت، یہِ چھِو تُہۍ وِجوَلٕز وٕچھان۔ ہیلو، نہ، چلنٕے نہٕ۔ چلنٕے چھُنہٕ۔ بدل اکھ دِ مےٚ۔ Hello, hello, hello. یہِ کٔہۍ چھِ دِوان یہِ کالر اکھ؟ کالر کیٛاہ چھِ دِوان؟ یہِ اکھ ہا، یہِ گٔے 3100 رۄپیہِ اکھ۔ تُل سا۔ Hello, hello. ژےٚ کیٛاہ ووٚنُے؟ مےٚ گٔے 4 دۄہ یورٕ یِوان۔ ژےٚ کیٛاہ ووٚنُے؟ مےٚ گٔے 4 دۄہ یورٕ یِوان۔ تَتہِ کیٛاہ قرآن شریٖفُک قسم، مگر نہٕ اَکہِ لَٹہِ چھُس آمُت۔ اللہ تعالیٰ سُنٛد قسم تہٕ جوٲنی ہُنٛد قسم، اَکہِ لَٹہِ آمُت۔ کیٛاہ گوٚو ژےٚ چاڑِ؟ ہیلو سر۔ کیٛاہ کَتھ؟ Hello, hello, testing, hello, چھا ٹھیٖک؟ ہیلو۔ مےٚ کُس ٹھِکانہٕ چھُ ییٚتہِ بیٛاکھ تہٕ بہٕ چھُس توٗرۍ گژھان۔ یہِ مےٚ کوٚر SK sound system live. SK ترٛاوان چھِ تٔمِس اوترٕ SK machine. ہے؟ لۄکٕٹ مِشیٖن ٲس سنبھالٕنۍ۔ تٔمِس دوٚپ، مان ژٕ أمِس کُنِس پانَے۔ اَتہِ چھِ یہِ اوس الیکٹرانِکس اقبال مارکیٹ اننت ناگ حضرت۔ لایِو چھُس بہٕ وٕنکیٚس ییٚتی پٮ۪ٹھ۔ ییٚتہِ ہیٚکن تۄہہِ مسجد خٲطرٕ آیٹمز بٔنِتھ۔ 4000، 2000، 1500، 7000۔ SSB 120 یِم مِشیٖن ہیٚکن ییٚتہِ میٖلِتھ۔ یہِ چھُ أمۍ سُنٛد کنٹیکٹ نمبر، مےٚ کوٚر ڈِسکرِپشنس منٛز تہِ أمۍ سُنٛد کنٹیکٹ نمبر مینشن۔ Electronics Iqbal market Anant Nag. Video کٔرِو زیادٕ کھۄتہٕ زیادٕ شِیر۔ شِیر کرنس سۭتۍ سۭتۍ کٔرِو تُہۍ سبسکرایب یہِ چینل۔ یہِ چھُ تۄہہِ ایڈرَس حضرت۔